وٕنکٮ۪ن چھِ یِژھ حالت، اَسہِ چھُنہٕ خۄدا صٲبَس تہِ منٛگنَس فرصت یِوان۔ یہِ چھُ سانہِ خٲطرٕ بدقسمتی۔ نہ، أسۍ چھِ کران کٲم، نٮ۪ماز پٔر، آیت الکرسی تہِ چھِنہٕ پران، ذکر اللہ سُہ چھُنہٕ آمتُے، اور درود تَتھ تہِ چھِ أسۍ اِنکارٕے کران، دُعا تَتھ تہِ چھِ أسۍ اِنکارٕے کران۔ مگر أسی چھِ غٲفِل، أسی چھِ بدکار تہٕ سیاہ کار، أسۍ چھِنہٕ یِمن چیٖزن ترجیح دِوان۔ نہ، أسۍ چھِ کران کٲم، نٮ۪ماز پٔر، آسہِ فرصت تہٕ کرو دُعا، آسہِ فرصت تہٕ پرو درود، آسہِ نہٕ فرصت تہٕ سلام کٔر ادا تہٕ اَمہِ پتہٕ درٛاے۔ لہذا یہِ چیٖز گژھِ اختیار کرُن اِنسانس، یہِ چیٖز لٲزم اختیار کرُن کہِ یہِ کرِ دُہٕچ کثرت۔ کیٛاہ کرِ؟ دُہٕچ کثرت۔ چوٗنٛکہِ اکھ اُستاد چھُ، تِمو چھِ یہِ نصیحت کٔرمٕژ، فرماوان کہِ ییٚلہِ أسۍ وٕچھو، اکھ بچہٕ ییٚلہِ پننہِ ماجہِ چھُ کانٛہہ چیٖز منٛگان، کیٛاہ چھُ منٛگان؟ کانٛہہ چیٖز منٛگان۔ أمِس ییٚلہِ یہِ موج چھِ دِوان، یہِ بچہٕ چھُ أمِس ماجہِ لاگان نانٛگڑ۔ ٹھیٖک، تُہۍ چھِو وَنان تی، نانٛگڑ لاگان، زارٕ پار کران، وَدان، دَپان سا مےٚ دِ چیٖز، کینٛژھا کر، مےٚ دِ چیٖز۔ یا مٲلِس چھُ لاگان نانٛگڑ۔ مگر ییٚلہِ نانٛگڑ چھُ لاگان کَس؟ ماجہِ یا مٲلِس، تو أمِس ماجہِ چھُ أمِس بچہٕ سُنٛد آر یِوان۔ یہِ چھُ کران کوٗشِش، دَپان، وۄنۍ پَزِ نہٕ مےٚ أمِس یہِ بچہٕ تڑپاوُن۔ وۄنۍ أمۍ کوٚر وۄنۍ زیادٕ زبردستی، أمۍ کوٚر وۄنۍ زیادٕ زور، أمۍ کٔر وۄنۍ زیادٕ تنگی، لہذا یُس وۄنۍ یہِ چیٖز چھُ منٛگان، أمِس دِمہٕ بہٕ یہِ۔ اگر سُہ چیٖز أمِس دیُن لایق آسہِ نہٕ، یِمن کیُتھ کانٛہہ چیٖز موج دَپہِ، أمِس دِمہٕ بہٕ یہِ چیٖز، یہِ چھُ میٛانہِ خٲطرٕ ٹھیٖک، مگر ییٚلہِ بچہٕ ضد چھُ کران، أمِس ماجہِ چھَنہٕ أمۍ سٕنٛز ضد برداشت گژھان، تو یہِ موج چھِ دَپان، وَلہٕ أمۍ کٔر وۄنۍ زیادَے پَہَم ضد، وۄنۍ دِمہٕ بہٕ أمِس یہِ چیٖز۔ تو یہِ چھُ ماجہِ ہُنٛد محبت۔ ماجہِ ہُنٛد محبتو کھۄتہٕ زیادٕ کیٛاہ آسہِ کران؟ محبت۔ جو کہ محبت سے زیادہ محبت کرتا ہو، تو اس اللہ رب العزت کی محبت کا عالم کیا ہوگا؟ تو اوے فرمو استاد محترم، ییٚلہِ أمِس کُنہِ چیٖزٕچ ضروٗرت آسہِ، اگر یہِ اللہ تعالیٰ ہَس نانٛگڑ لاگہِ، أمِس دِیہِ نا اللہ تعالیٰ؟ نانٛگڑ لاگُن مطلب کیٛاہ گوٚو؟ یی مسجد شریٖفَس اندر یا گرِ کمرس منٛز، یہِ کٔرِن کٲم، وضوٗ کٔرِن، نٮ۪ماز پرِ، اَمہِ پتہٕ لاگہِ اوٚش ترٛاوُن، اَمہِ پتہٕ کرِ پننٮ۪ن گۄنہَن استغفار۔ ییٚلہِ استغفار کرِ، پتہٕ آسٮ۪س کانٛہہ حاجت، اَمہِ پتہٕ منٛگہِ خۄدایَس۔ کَس منٛگہِ؟ خۄدایَس۔ أسۍ گٔے تِمٕے یِم وَنان چھِ، ہُمِس تہِ مٔنٛگزیو نہٕ کینٛہہ، خٲلی مٔنٛگزیو خۄدایَس۔ مگر أسۍ چھِ، اگر بہٕ نظر دِمہٕ أزکِس دورَس کُن، أسۍ چھِ وَنان کہِ خۄدایَس بغٲر مٔنٛگزیو نہٕ، مگر بہٕ چھُس وَنان تۄہہِ، وٕنکٮ۪ن چھِ یِژھ حالت، اَسہِ چھُنہٕ خۄدا صٲبَس تہِ منٛگنَس فرصت یِوان۔ یہِ چھُ سانہِ خٲطرٕ بدقسمتی۔ لہذا کوٗشِش کرو کہِ ییٚلہِ اکھ اِنسان عاجزی تہٕ انکسٲری اختیار کرِ اور اَمہِ پتہٕ یُس چیٖز أمِس حاجت آسہِ، یُس چیٖز أمِس ضروٗرت آسہِ، ییٚلہِ یہِ اللہ تعالیٰ ہَس گِڑگِڑایہِ، زارو قطار اوٚش ترٛایہِ، أمِس دِیہِ نا اللہ تعالیٰ؟ ییٚلہِ نہٕ موج أکِس بچہٕ سُنٛد وَدُن برداشت کرِ، تو یُس اللہ تعالیٰ ہٕنٛدِ محبت کھۄتہٕ زیادٕ محبت آسہِ کران، سُہ اللہ تعالیٰ کتہِ کرِ برداشت أمِس بندس تڑپُن؟